नमस्कार। आज हुरी ऐठम वारिया वतम दो बुछ सारनी शुरेन बड़ेन लोकटेन बेनन तो बायन सारनी पोश तो मुबारक सोजान मौज भगवती रूजन साहितस अस पेट करन कृपा अस्ति करब तेमस्तिन पादन तल के प्रार्थना इतके इस कशिर अस सक्रीश्वर इज की दुख करन یم بھائی بین ثکریشور رات گھان آرتی کرنے خطر چھکر واعن خطر یا منڈلی مزہ گھان تم ازک دہ ٹھیک پہ یاد اتن مت مت دوپن ازک دہ کر تمہ دہ کرو یاد بھگوتی شارکا بھگوتی ثکریشور کتن رات راتس ہشار آسان تو کران تمس پرارتھنا ازک دہ چھ تمی خطر کیاز اکدو پہ ستم تان کران گرچ صفائی سو ساروی کرم ازک پہ کران دہ حساب سیلبریشن آز گو ہر ٹھم پگہ گئی وارکار نوم گھن وارکار بین ماجہ ساری گھن مالن وچن زنگ پہ گئی گاڑ کہ پہ گئی واگر بات بیر تروہ چکوٹے یم لٹ تو اتھے کن یستن اس یہ بوڑ دہ اسان تو گندان کرن اسان تو گندان وستن یہ بوڑ دہ نکھ تو موج بھگوتی تو مہادیو روزن ست ست مہادیو سن تو پاروتی ہن کرپا بنت بس کشمیر ایز اٹ از تو کشر سمن بل طرف سارنی آشیرواد دان میان پتہ ان سن مشہور سنگر شریمتی نیرجا پنڈت جی یم زن کی بجن تو لیلا کرن ازک دہ پرستت مے پور آشا کہ تھی کرو کرو سو لائک تھی کرو تم پسند کرو تھی مے اخ لیلا ون ریسنٹلی وچمچن یس ارجن دیو مجبور صبن لیچمچن یہ باسان زنو لیچمچ یہ وستھاپنس مزے کیاز ماج کران اتن پرارتھنا کہ سن بوز تو اس نت واپس اس نادان اس بناو تو اکوٹ اکجت کرناو تو اس زن ونکس دشمنن گمت الگ الگ گمت ساری یت مجھ تم وڈ تو مے دس گون واجن تس کی خاص مگر مے وڈ سنے مے اندر کن کرکھنا سن رکشاہی بھونی اس ست چن چی کن چھی نمنی اس ست چن چی کن چھی نمنی رچھان بکھ تن چکھ ہی موج دیوی تھوت آشا منس اندر چھ چانی تھوت آشا منس من اندر چانی یوگس ویکھ تس اندر ہین آئے ساری یوگس ویکھ تس اندر ہین آئے ساری دکھی دل اس چھ زاری بوز سانی دکھی دل اس چھ زاری بوز سانی خطر سی تین ہاوکھ نا وتھا خطر سی تین ہاوکھ نا وتھا کرپا کر ہی ستی کر مہربانی کرپا کر ہی ستی کر مہربانی چھک شکتی تو اس دت یک تک ور چھک شکتی تو اس دت یک تک ور سمے کوتا کٹھن آمت بھونی سمے کوتا کٹھن آمت بھونی سپد کیا تام چھکرن آئے ساری سپد کیا تام چھکرن آئے ساری چھ مولوم سوری چھک چانی پننی سنتان رچ زکھ جائے جائے پننی سنتان رچ زکھ جائے جائے کلس پٹھ سائی کر زکھ راج رانی کلس پٹھ سائی کر زکھ راج رانی
سَتچ وَتھ ہٲوِ زیٚکھ کٔرِ زیٚکھ نہٕ زامبَن سَتچ وَتھ ہٲوِ زیٚکھ کٔرِ زیٚکھ نہٕ زامبَن بودی بَلہٕ مان دِتھ بیٚیہِ اَنت پونی بودی بَل مان دِتھ بیٚیہِ اَنت پونی وَنو کَس چانہِ روٚس کُس بوزِ سونی وَنو کَس چانہِ روٚس کُس بوزِ سونی دیا کَر ژٕ فقط چھَکھ سٲنۍ وٲنی دیا کَر فقط چھَکھ سٲنۍ وٲنی بہٕ چھُس مجبوٗر کلمَس آیہِ بکھ چُم مجبوٗر صٲب چھُ وَنان بھگوتی مےٚ تہِ کلمَس آیہِ مےٚ تہِ کلمَس زیٖٹھ آیہِ بہٕ چھُس مجبوٗر کلمَس آیہِ بکھ چُم ویژارن تھٲوِ زیمہٕ ویٚتھِ ہٕنٛز روٲنی ویژارن تھٲوِ زیمہٕ ویٚتھِ ہٕنٛز روٲنی کیٛاہ وٲڈ چھِ یِمو لیٖکھمٕتۍ مجبوٗر صٲب ارجُن دیو مجبوٗر صٲبن بِلکُل چھُ لیوٗکھمُت اَسہِ خٲطرٕ چھِ یہِ سارنٕے خٲطرٕ کہِ یِکوَٹہٕ روزہو تہٕ تیٚلی ہٮ۪کو کیٚنٛہہ کٔرِتھ یَتھ پٮ۪ٹھ لل دید چھُ ووٚنمُت سٔمِتھ روٗزِوَن کَہَن گاو چھِ راوَنہی تہٕ اگر یِکوَٹہٕ روزو کیٚنٛہہ تہِ چھُ پاسِبٕل کیٚنٛہہ تہِ چھُ ہیٚکہِ سَپدِتھ بہٕ چھَس اَکہِ لَٹہِ سارنٕے کَران بیٚیہِ اَکہِ لَٹہِ مُبارک أزکہِ دُہُک ہیرَت ہُنٛد تہِ مُبارک وارٕ کار میلو بیٚیہِ نمسکار نمسکار بہٕ چھَس تۄہہِ سارنٕے پنٛنہِ طرفہٕ حیرت مُبارک کَران آز چھُ ہُرۍ ٲٹھم تَمیُک تہِ چھَس بہٕ سارنٕے پوشت کَران کٔشیٖرِ ٲسۍ أسۍ أزکہِ دۄہو راتَس پۄکھرِ بَل شارِکاے ہِنٛدِس دامنَس تَل ہاری پَربَت تَتہِ تہِ ٲسۍ راتَس أسۍ کیٖرتَن کَران مَنڈلی کَران تہٕ بہٕ چھَس بیٚیہِ آز تِتھَے کٔنۍ شارِکاے ہِنٛدِس دامنَس تَل دربارَس منٛز حٲضِر پَنٕنۍ حٲضری کَرنہِ آمٕژ ؤلِو أسۍ کَرو شارِکاے ہُنٛد ناو زَپو کیٖرتَن کَرو بہٕ کَرٕ گَنیش سُتی سۭتۍ شروٗع یۄس زَن پنڈِت جلال سراب جی یَن لیٖکھمٕژ چھِ یہِ تہِ ٲسۍ أسۍ کٔشیٖرِ پَربَت ییٚلہِ گژھان ٲسۍ تَتہِ ٲسۍ پَران گٮ۪وان یہِ سٲری ٲسۍ اِکوَٹَے بہٕ کَرٕ اَمہِ لیٖلایہِ سۭتۍ شروٗع Thank you.
کمپوزیشن پنڈت بھجن سوپری جی بنم تو یہ میان طرف شارکہ ہند چرن تل ارپن Mm-hmm.
جی مہاراجس کن نمن کران تو تہذ یہ لیلا چھس بہان شارکہ ہند سارنندن ارپن کرن امچ طرز اس سٹھا پرانی ٹریڈشنل ٹیون لیچمت سوامی گووند کال جی مہاراج چھٹ
Jaya Nara.